اگر تُہۍ یَتھ چینلہِ پٮ۪ٹھ نٔے چھِو، تیٚلہِ کٔرِو یہِ چینل گۄڈٕ سبسکرایب، بیٚیہِ دبٲیِو اَتھ یہِ بیل آیکَنَس پٮ۪ٹھ کلِک، تاکہِ تۄہہِ مِلیو لیٹسٹ ویڈیوَن ہٕنٛز اپڈیٹ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ آز چھُ سون سبق درگُزر۔ پیغمبر اسلام حضرت محمد صلی اللہ علیہ وسلم ٲسۍ دوستن سۭتۍ سۭتۍ دُشمنن سۭتۍ تہِ رُت سلوک کران۔ مکہ شریفس منٛز ٲسۍ گۄڈٕ گۄڈٕ واریاہ جٲہِل لُکھ حضرت محمد صلی اللہ علیہ وسلم صٲبس دُشمن۔ تِمن منٛز ٲس اکھ بُڈ تہِ۔ أمِس بُجہِ ہُنٛد مکانہٕ کِنۍ ٲسۍ حضرت محمد صلی اللہ علیہ وسلم یِوان گژھان۔ جٲہِل بُڈ ٲس دۄہے زٲنِتھ مٲنِتھ گرُک ژھۄٹھ یِمن پٮ۪ٹھ دٲرِتھ دِوان۔ اَکہِ دۄہ ییٚلہِ حضرت محمد صلی اللہ علیہ وسلم صٲب اَپٲرۍ درٛاے، ژھۄٹھ دیُت نہٕ کٲنٛسے دٲرِتھ۔ تِمن صلی اللہ علیہ وسلم گوٚو خیال، اما از کۄنہٕ دیُت یہِ بُجہِ ژھۄٹھ دٲرِتھ، خبر خٲرٕے چھُسا؟ پرٛژھُکھ تِہنٛدٮ۪ن ہمساین۔ تِمو کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، بُڈ چھےٚ سخت بٮ۪مار۔ یہِ بوٗزِتھ ژایہِ شفیق پیغمبر حضرت محمد صلی اللہ علیہ وسلم صٲب بُجہِ خبر اتر پرٛژھنہِ باپتھ تس سُنٛد گرٕ۔ بُڈ ٲس دگ للناوان۔ یام حضرت محمد صلی اللہ علیہ وسلم صٲب شاندس پٮ۪ٹھ تشریف تھٲوِتھ وُچھُن، سۄ گٔیہِ شرمندٕ۔ ودان ودان کوٚرُن عرض، یا رسول اللہ صلی اللہ علیہ وسلم، شوٹھ چھنہٕ معٲفی لایق۔ تۄہہِ کٔرٕو میٲنۍ دُشمنی تہِ درگُزر۔ شفیق پیغمبرن صلی اللہ علیہ وسلمن فرموو، آ، کیازِ نہٕ؟ مےٚ دِژٕے ژےٚ معٲفی۔ یہِ بوٗزِتھ کوٚر بُجہِ اَمی ساتہٕ اسلام قبوٗل۔ ییٚمہِ سبقہٕ تَل آو تۄہہِ یہِ سمجھ کہِ ہمیشہِ گژھِ، اگر کٲنٛسہِ غلطی آسہِ آسان، درگُزر گژھِ کرٕنۍ۔ یہِ گژھِ نہٕ پننہِ جایہِ سونٛچُن، بہٕ کرٕ نہٕ أمِس معاف۔ ییٚلہِ تُہۍ آز کٲنٛسہِ معاف کٔرِو، پگاہ آسہِ اُمید وۄمید آسہِ اَسہِ تہِ، اَسہِ تہِ ما کرن روزِ محشرس منٛز اللہ تعالیٰ سانٮ۪ن گۄنہَن پٮ۪ٹھ معاف۔ فی امان اللہ۔